أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم السلام عليكم تاتو بچو اجو تاريخ يس چس 28 جولاي 2020 لسن نمبر 15 يت عنوان چ کوکل مي چوم رنگ سور پريت پور تھاونس خدا سبا ب جنت چور تھاونس يعني کوکل چ ونان کہ مي يس رنگ چو چو سور پور تھاونس خدا صٲب بہٕ جنتٕچ ہوٗر تھاونَس یعنی خۄدا صٲب بہٕ چھَس جنتٕچ ہوٗر تھاونَس حقدار بَران چھَس لولہٕ نیٖرٮ۪ن سبزارَن دِوان چھَس وٕنۍ نِشاط شالمارَن یعنی بَران چھَس بہٕ لور نیٖرٮ۪ن یعنی جنٛگلَن تہٕ سبزارَن نیٖجَن نیٖج یَتھ جایہِ آسہِ بیٚیہِ نیٖر یِمَن بنٛگسَس دِوان چھَس وٕنۍ نِشاط شالمارَن یعنی بہٕ چھَس وٕنۍ دِوان نِشاطَن تہٕ شالمارَن ہُنَر چھُم اوٗل چھَس شیران پانَے بہٕ پانَے چھَس دٔسِل چھَس چھان پانَے یعنی مےٚ چھُ ہُنَر یعنی مےٚ چھُ صِفت بہٕ چھَس پَنُن اوٗل پانَے شیران یعنی سنٛبھالان بَناوان بہٕ چھَس پانَے دٔسِل تہِ بہٕ چھَس پانَے چھان تہِ پَران شُکرانہٕ چھَس پَروَردِگارَس کَران یا دُستوٗ یا دُستوٗ چھَس یعنی بہٕ چھَس پَران شُکُر شُکران چھَس کَران شُکُر چھَس کَران پَروَردِگارَس کَران چھَس یا دُستوٗ یا دُستوٗ چھَس گُگوٗ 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 کَران چھَس بوٗلۍ ہر ساتہٕ تہٕ ہر سوٗ یعنی گُگوٗ چھَس بہٕ آسان کَران ہر وقتہٕ ہر ساتہٕ تہٕ ہر سوٗ یعنی ہر طرفہٕ وَندٕچ سردی بہٕ ما ژٲلِتھ ہٮ۪کان چھَس یُس وَندٕ سردی چھِ آسان بہٕ چھَس نہٕ ہٮ۪کان یہِ برداشت کٔرِتھ کیٚنٛہہ ژٲلِتھ ژالُن گوٚو برداشت کَرُن تَوَے پَنجابہٕ کُن نیٖرِتھ گژھان چھَس یعنی تَوَے چھَس بہٕ گرم علاقَن کُن ژَلان یہِ نہ زانٛہہ کانٛہہ کٲنٛسہِ ہُنٛد تھاوَکھ عداوَت ہیٚچھِو مےٚ نِش ہیٚچھِو نرمی شرافت یعنی یہِ نہٕ زانٛہہ کٲنٛسہِ ہُنٛد تھٲیِو عداوَت یعنی کٲنٛسہِ ہُنٛد بغض تھٲیِو ہیٚچھِو مےٚ نِش ہیٚچھِو نرمی شرافت ہیٚچھِو مےٚ نِش یعنی بہٕ چھَس نرم مِزاج تہٕ بیٚیہِ ہیٚچھِو مےٚ نِش شرافت